بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ گۄگجہِ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن نِمژٕ گۄگجہِ۔ یِمَن کَرو أسۍ ییٚتٮ۪ن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن بَنٲے أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ اَمہِ پَتہٕ چھَلہوکھ وۄنۍ أسۍ یِم صاف۔ گۄگجہِ کَرِ اَسہِ ییٚتٮ۪ن اَصٕل پٲٹھۍ صاف۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نوٗن چَمچہٕ زٕ۔ اَتھ دِمو أسۍ لگ بگ وۄنۍ أسۍ أڑِس گھنٹَس ریسٹ۔ اَڑِ گٲنٛٹہِ بعد تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، یِمَن چھُ آب درٛامُت۔ اَمہِ پَتہٕ کَرہوکھ وۄنۍ أسۍ یِم اَکہِ دۄیہِ لَٹہِ بیٚیہِ اَصٕل پٲٹھۍ صاف۔ وۄنۍ نیوٗ أسۍ ییٚتٮ۪ن بانہٕ اَکھ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ نوٗن چَمچہٕ زٕ، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چَمچہٕ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گۄگجہِ، دِمو گۄگجَن اَصٕل پٲٹھۍ پھٕکَر۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن لِڈ تھوٚد۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، گۄگجَن چھُ اَصٕل پٲٹھۍ پھٕکَر لوٚگمُت۔ وۄنۍ نِمو أسۍ ییٚتٮ۪ن کڑایہِ منٛز تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز یِم گۄگجہِ ایڈ۔ گۄگجہِ چھِ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے کَرنہِ، ییٖتِس کالَس نہٕ یِم گولڈَن برٛاوُن گژھن۔ گۄگجہِ گٔے ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے۔ اَمہِ پَتہٕ کَڑہوکھ وۄنۍ أسۍ یِم أکِس پَلیٹَس منٛز نٮ۪بَر۔ وۄنۍ نی أسۍ ییٚتٮ۪ن سَبٕز ٲلہٕ، بٕڈ ٲلہٕ، دالچیٖن، مَرٕژ، زیٖر چَمچہٕ اَکھ۔ یِم سٲری مصالہٕ کَرو وۄنۍ أسۍ ییٚتٮ۪ن تِلَس منٛز ایڈ۔ یِم کَرہوکھ أسۍ ییٚتٮ۪ن ہلکہٕ فرٛاے۔ یُتھُے مصالہٕ ہلکہٕ فرٛاے گژھن، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز گَنٛڈٕ ایڈ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ گَنٛڈٕ چھِ أسۍ تیٖتِس کالَس فرٛاے کَرُن، ییٖتِس کالَس نہٕ یہِ گولڈَن برٛاوُن گژھِ۔ ییٖتِس کالَس گَنٛڈٕ فرٛاے گژھِ، تیٖتِس کالَس نِمو ییٚتٮ۪ن باولہِ منٛز أسۍ مرژٕوانٛگَن چَمچہٕ زٕ۔ اَتھ منٛز ترٛاوو وۄنۍ أسۍ آب، بَناوہوس سموٗتھ پیسٹ۔ گَنٛڈٕ یُتھُے فرٛاے گژھِ، وۄنۍ کَرو أسۍ یہِ مرژٕوانٛگنَن ہُنٛد پیسٹ اَتھ منٛز ایڈ۔ مرژٕوانٛگنَن ہُنٛد پیسٹ کَرو أسۍ گَنٛڈَن سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ چھُ یہِ تیٖتِس کالَس فرٛاے کَرُن، ییٖتِس کالَس نہٕ یہِ تیٖل واپَس دِیہِ۔ ییٚتٮ۪ن کَرو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چَمچہٕ اَکھ ایڈ، بیٚیہِ کَرو وۄنۍ أسۍ ییٚتٮ۪ن بٲدیان پاوڈر چَمچہٕ اَکھ ایڈ، دانہِ وَل پاوڈر چَمچہٕ اَکھ۔ وۄنۍ کَرہوکھ أسۍ یِم مصالہٕ تہِ اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمو دیُت ییٚتٮ۪ن تیٖل واپَس۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز گۄگجہِ ایڈ، یِم اَسہِ فرٛاے کٔرِتھ آسہٕ تھٲمژٕ۔ گۄگجہِ کَرو أسۍ مصالَن سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ گۄگجہِ یُتھُے اَصٕل پٲٹھۍ مِکٕس گژھن، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز آبہٕ گِلاس زٕ ایڈ۔ لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گٮ۪و چمچہٕ اَکھ۔ وۄنۍ تھاوو أسۍ ییٚتٮ۪ن لِڈ پٮ۪ٹھٕ لگ بگ أڑِس گھنٹَس۔ اَڑِ گٲنٛٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن لِڈ تھوٚد۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ماشاء اللہ، سٲنۍ ریسِپی چھِ ییٚتٮ۪ن بالکل تیار۔ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یہِ أکِس بانَس منٛز نٮ۪بَر۔ وۄنۍ کَرو أسۍ یہِ ریسِپی گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔